تارے حض کھیٚیِوٕ، تارے حض کھیٚیِوٕ۔ زانٛہہ کٔرۍزِہو شمس فقیٖر نِس کلامس پٮ۪ٹھ کانفرنس کھڑا۔ أسۍ دِمہو قرآن حدیث۔ کر سا کھڑا۔ عیٖد ہے آیہِ بوزِ لطیف سوزِ دِل ہے چھُم وزان۔ شمس فقیٖرُن کلام، ییٚلہِ قرآن حدیث نٮ۪بر نیرٕ، ریش کاس أتھی۔ قرآن حدیث یوت ونان۔ یہِ چھِ تِمن مانان، یِم بنڈار چھِ أسۍ ہفتس منٛز کران اکھ اکھ پرٛٮ۪تھ دۄہ۔ بے شک، صحیح۔ بنڈارے یوت مہٕ کٔرِو۔ یہِ چھُ مےٚ دُکھ ونناوان امہِ آیہِ، دگ ونناوان۔ امہِ خٲطرٕ تہِ گٔژھِو جوان کھڑا۔ شمس فقیٖر چھُنہٕ کٔشیٖرِ پورِ کٮ۪ن پراپرٹی کِنہٕ پراپرٹی چھُ؟ بس گٔژھِو ڈسٹرکٹٕکۍ جوان کھڑا، أسۍ کرو کانفرنس کھڑا انشاءاللہ۔ نیٹ ورک بنٲیِو بڈگامِکۍ۔ نیٹ ورک بنٲیِو، محنت کٔرِو پننِس ڈسٹرکٹس منٛز۔ مےٚ تانۍ یہِ آسہِ، بہٕ گوس نوکر حٲضِر۔ یہِ مہ کٔرِو وازا بوٗز ؤتھۍ تہٕ درٛاے، وازا بوٗز ؤتھۍ تہٕ درٛاے، وازا بوٗز ؤتھۍ تہٕ درٛاے۔ کیٛاہ اوسُس عرض کران؟ پوٚرُم نا یہِ روح المعانی پٮ۪ٹھ؟ دَپان، تنشط عند الموت للخروج، للخروج، للخروج۔ دَپان، مومنٕے، مردِ کٲملٕے، مردِ حقٕے، فقیٖرٕے، درویشی، قلندرٕے، ملنگٕے، یِہوٚے یوت چھُ سُہ، یہِ چھُ آسان خۄش، ییٚمہِ ساتہٕ أمِس روح چھُ یِوان کڑنہٕ۔ خۄش آسان۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ کیٛازِ چھُ آسان خۄش؟ پتہٕ چھُ آسان یَلہٕ یہِ۔ کیٛاہ آسان؟ بُزِ، بُزِ۔ یہِ چھُ آسان یَلہٕ پتہٕ۔ گژھان کوٚت پتہٕ؟ گژھان کوٚت؟ تۄہہِ تھوٚوُ نا شمس فقیٖر قبرِ منٛز بنٛد؟ حیٲتی تھوٚوا قبرِ منٛز بنٛد، 2.5 فُٹن منٛز؟ چاریو۔ بیٚیہِ چھِ ونان حیات گوٚو قبرِ منٛز یُس زِندٕ آسہِ۔ پتہٕ چھِ ونان حیات کتھ چھِ ونان؟ اعتقٲدۍ بٔنِو نَیہِ سرٕ۔ کتہِ چھُو اعتقاد 20 ؤری ہٮ۪تھ؟ ہا، مےٚ کتٮ۪ن چھُ اعتقاد 20 ؤری ہٮ۪تھ؟ کتھ بیانس منٛز چھُ یہِ؟ پتہٕ کوٚت گژھان یِم؟ فرماوان، "والتسبح في البر والبحر فتسبق إلى حرب العدو فتدبر أمرها۔" دپان، یِم چھِ فی البر والبحر، سمندری علاقن منٛز تہِ آسان نژان، خۄشکی علاقن منٛز تہِ آسان نژان۔ وٕچھان کتٮ۪ن چھُ مدتٕچ ضروٗرت، تتٮ۪ن کران مدد۔ سبحان اللہ۔ پننہِ عقلہِ کرا مےٚ کانٛہہ کتھ؟ یِم مےٚ ریفرنسز دِژٕ، یِمن دیٖزیو فتوا صُبحس۔ بے شک، بے شک، بے شک۔ یِمن دیٖزیو صُبحس فتوا۔ بے شک، بے شک، بے شک۔ ییٚتہِ چھِوا کِنہٕ نہ؟ تُہۍ کیٛازِ نہٕ مجلسہِ منٛز علمدار سُنٛد نعرٕ دِوان؟ تُہۍ چھِو مولوی سُنٛد نعرٕ دِوان، علمدار سُنٛد نعرٕ چھِو نہٕ دِوان چاریو۔ کٔژ ؤری ووتوٕ علمدار سُنٛد نعرٕ دِنسٕے؟ سَنان کیٛازِ چھِو نہٕ؟ کوٚت گوٚو اعتقاد؟ دُکاندٲری چھِوا تُہۍ اعتقاد وَنان؟ چندٕ برنس چھِوا اعتقاد وَنان؟ وۄٹہٕ تُلنس چھِوا اعتقاد وَنان؟ کتھ چھُو اعتقاد تھوٚمُت ناو؟ اعتقاد گوٚو یہِ یُس از اویس قادرین ژےٚ بیان کوٚرُے۔ یُتُے یوت نہٕ، ییٚتہِ چھُ تنویٖر صٲب کھڑا ییٚکیٛاہ۔ اذا تحیرتم فی الامور فاستعینوا من اصحاب القبور۔ آلوسی بغدادی لیکھان، أسۍ کرو اختتام۔ توجہ چھا؟ کُس لیکھان؟ کر یارا کھڑا یہِ۔ رحمت اللہ تعالیٰ علیہ۔ مظفر کوٚت گوٚو؟ مظفر۔ غلام حسن أنۍ پانس سۭتۍ یِہِنٛدِ گرِ اَن قمیٖض یزار اکھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھُ روح المعانی حض۔ تۄہہِ چھوا پتہ، ییٚلہِ یہِ تفسیٖر أمِس لیکھنَے ٲس، أمۍ وُچھ خواب۔ بولیے، کیٛاہ وُچھُن؟ خوابس منٛز وُچھ أمۍ زوٗن پٮ۪وان ہلمس منٛز۔ کیٛاہ پٮ۪وان ہلمس منٛز؟ پتہٕ وُچھُن تعبیٖر کیٛاہ چھُ اَتھ۔ تعبیٖر اوس اَتھ، بہٕ ہسا لیکھٕ تفسیٖر۔ لیٚچھُن 16 جلدن منٛز۔ وُچھ کیٛاہ لیوٚکھُن۔ دوٚپُن، اذا تحیرتم، ییٚلہِ ہا پریشان گژھکھ، ییٚلہِ ہا کمر پھٕٹی، خدا بچٲیِن، ییٚلہِ پتھر پیٚکھ، غمگیٖن گژھکھ، پریشان گژھکھ، یتھ کیٛاہ کرٕ، یتھ کیٛاہ کرٕ، ہُتھ کیٛاہ کرٕ، پتھر پیٚکھ، مدد کرن وول تہِ آسی نہٕ کانٛہہ۔ فرماوان، فاستعینوا، مدد منٛگِو، من اصحاب القبور۔ دپان، اصحابِ قبورن منٛگِو مدد۔ قبور گوٚو قبرُک جمع۔ لگاو فتوا، رٹو۔ لگاو فتوا۔ یہِ گٔے 200 ؤری برونٛٹھ ریفرنس، بہٕ دِمہٕ 1000 ؤری برونٛٹھ تہِ ریفرنس۔ کٔژ ؤری، کٔژ ؤری؟ تَمیُک مطلب گوٚو نہٕ یِم چھِ خۄداے، یِمن چھُ یہِ شرف بخشمُت خۄداین، نیابت تہٕ خلافت چھنکھ عطا کٔرمٕژ۔ سمجھ آوا؟ نِسا ٲٹھ حدیث پٔرۍ نہٕ مےٚ کینٛہہ۔ مےٚ کٔرِو نا عرض، بہٕ پَرٕ ٲٹھ حدیث، تِم آیہِ نہٕ پَرنہٕ کینٛہہ۔ سُہ گوٚو وٕچھو بیٚیہِ ساتہٕ اِنشاءاللہ۔ نَتہٕ اگر مےٚ موقعہٕ آو پگاہ، حٲجن چھُ مےٚ جمعہ، تَتہِ چھُ تِمو موضوع تھوٚومُت شانِ اولیاء۔ کیٛازِ تورٕ چھُ ماحول رُت، تِمن یی نا مزاج، صوٗفی مزاج۔ تہٕ تیٚلہِ اگر یوٚژھ تس مٲلکن، تٔمۍ مٲلکن اگر یوٚژھ، تہٕ یِم ٲٹھ حدیث پرو تتے۔ یہِ چھُ مےٚ اتھس منٛز نوٗرِ حق۔ یہِ چھُ انجمن تبلیغ الاسلام والیو کٔشیٖرِ ہٕنٛدِس چپس چپس پھیٖرِتھ اصل ماخذ پٮ۪ٹھٕ علمدار سٕنٛز سوانح کٔرمٕژ جمع۔ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ یہِ چھُ صفہٕ نمبر امیُک 41۔ ییٚتہِ چھُکھا؟ سرزمین کشمیر کی ممتاز ترین شخصیت، عارف باللہ، روحانیت کا مجسمہ، دوست خدا اور اویسی شان والے عاشق رسول حضرت شیخ نور الدین ولی کا نام سر فہرست ہے۔ انہیں علمدار کشمیر کے نام سے پکارا جاتا ہے، نیز اسے شیخ العالم کے نام سے بھی یاد کرتے ہیں۔ چھا ٹھیٖک؟ کتھ چھِ یِتھ پٲٹھۍ۔ مےٚ ووٚن تۄہہِ دیوبندی کِتابہِ ہٕنٛز مےٚ ریفرنس۔ ہر علاقس چھُ پنُن پنُن بٲطنی نٲیِب ؤنۍتو، خلیٖفہٕ ؤنۍتو، زیُٹھ ؤنۍتو، ذِمہٕ دار ؤنۍتو، تھاوَن وول کُس؟ ذاتِ پاکِ حضرتِ۔ وٕچھو کٔشیٖرِ کُس چھُ۔ کتھ؟ تٔمۍ سُنٛدُے نعرٕ لگہِ۔ تٔمۍ سُنٛدُے سبق پکہِ برونٛٹھ۔ کتھ کر حض؟ نہ چلہِ ییٚتہِ ہندوستان، نہ چلہِ ییٚتہِ پاکستان۔ أسۍ چھا ہندوستانن کلمہٕ پرنٲومٕتۍ؟ یِم یونہِ امیر کبیرن زاج، تِم زاجا پاکستانن؟ تُہۍ چھِوا ییٚتہِ؟ بس علمدار، بس زانمُت، بس سلطانِ کشمیر، بس بابا شکر الدین ولی، بس بابا بام الدین ریشی، بابا پیام الدین ریشی، بابا نصیب الدین غازی، بابا داوودِ خاکی، نصر بابا، بابا داوودِ مشکاتی، شیخ یعقوبِ صرفی، خواجہ حبیب اللہ نوشہری، شاہ نعمت اللہ قادری۔ ژٕ وَن، مےٚ چھُنہٕ یاد، مےٚ چھُ یاد سورُے۔ وۄنۍ گوٚو، وۄنۍ چھُ ٹایم۔ زٕ وَندَے اَتھ لولَس۔ سخی جانبازِ ولی، بارہمولہ۔ بابا حیدر تُلمُلی، بیٛاکھ گوٚو بابا حیدر ریشی، ریشمول ییٚمِس وَنان اسلام آبادٕکۍ۔ کیٛاہ چھِس وَنان؟ حضرت بابا نصیب الدین غازی رحمۃ اللہ علیہ اپنی تصنیف میں ذکر کرتے ہیں، سمجھ چھا سارنٕے یِوان؟ کہ بابا داؤد خاکی رحمۃ اللہ علیہ، جنہیں امام اعظم ثانی کے نام سے بھی یاد کیا جاتا ہے، کہ اپنے مرشد پاک حضرت سلطان العارفین کے امر سے موضع شنگپال، شنگپال کٔشیٖرِ منٛز، کی مسجد شریف جو علاقہ کھرہامہ میں آتا ہے، 40 چلے کرنے کا ارشاد ہوا۔ سلطانِ کشمیرن فرمو بابا داؤد خاکیس 40 چِلہٕ کڑ۔ کٔژ چِلہٕ؟ ییٚمِس مولویَس نہٕ أچھ روزان کنٹرولَس منٛز، أسۍ بوزوا تٔمۍ سُنٛد کِنہٕ أسۍ بوزو 40 چِلہٕ کَڑَن وٲلۍ سُنٛد؟ اَسہِ چھا پَنُن سرمایہِ کَم؟ اَسہِ چھا پَنٕنۍ وراثت کَم؟ أسۍ کیٛازِ نَژو اورٕ یورٕ؟ أسۍ کیٛازِ دِمو اَکھ أکِس فتوا؟ اہلِ حدیث بٲیِس چھَنہٕ اَتھ سبقَس سۭتۍ برابردی، تٔمِس دَپو ژےٚ پَنُن مسلک مُبارک، اَسہِ پَنُن مسلک مُبارک، لڑٲیی کَرو نہٕ۔ بے شک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ فتنہٕ تُلو نہٕ، فساد تُلو نہٕ، لڑٲے کرو نہٕ۔ مےٚ کوٗتاہ واز پوٚر، مےٚ ہیوٚتا أتھۍ پٮ۪ٹھ کٲنٛسہِ ہُنٛد ناو؟ مےٚ کٔر پننہِ لولٕچ کتھ۔ سمجھ چھا کینٛہہ یِوان کِنہٕ؟ پتہٕ گوٚو یُس مےٚ ووٚن، چھُوا کانٛہہ گٔژھِو کھڑا، سُہ چھُس بہٕ وٕنکیٚس تہِ ونان، گٔژھتو کھڑا۔ ییٚمِس ہیٚچھُن آسہِ۔ 40 چِلہٕ کتہِ؟ شنٛگپال علاقہٕ کھۄرٲمِس منٛز مسجدِ منٛز اِکوٹے 40، وارِ وارِ نہٕ، اِکوٹے۔ اچھا، ان 40 چلوں کی مدت 4.5 سال کی تھی۔ ایک دن آپ کو خیال آیا، بوز وۄنۍ، مےٚ دِیِو وننہٕ، نہ وۄتھِو تُہۍ کٲشِر جوان امام احمد رضاہس پتہٕ پتہٕ، نہ وۄتھِو طاہر القادریس پتہٕ پتہٕ، اگر وۄتھِو تہٕ علمدارس پتہٕ پتہٕ وۄتھِو۔ صحیح چھا کِنہٕ نہ؟ تَمیُک مطلب گوٚو نہٕ أسۍ کَرو نہٕ امام احمد رضاہس قدر کینٛہہ، سُہ چھُ سانہِ کلُک۔ اَمیُک مطلب گوٚو نہٕ ڈاکٹر صٲبس کَرو نہٕ أسۍ قدر کینٛہہ۔ نہ، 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 دینِ حق کا ہے ولی۔ بہٕ چھُس تۄہہِ کَتھ سمجھاوان، کیٛاہ سمجھاوان؟ امام احمد رضاہن ووٚن مُشکہٕ تُجمہٕ زٲلوِ آستانس پٮ۪ٹھ۔ تہٕ بہٕ وٕچھٕ کُس کُس مانہِ۔ ہاں، تٔمۍ ووٚن سیوٚد مُشکہٕ تُجمہٕ زٲلوِ آستانس پٮ۪ٹھ۔ کٔمۍ؟ وۄنۍ چھِ أسۍ بریلوی کِنہٕ حنفی؟ حنفی۔ وَنہٕ بَڑِ۔ حنفی۔ وۄنۍ چھا کلیئر گوٚوا؟ یِتھَے پٲٹھۍ چھِ بے شمار مسائل لیکھمٕتۍ امام احمد رضاہن رحمتہ اللہ علیہ۔ تِم ٲسۍ مجتہد، تِم ٲسۍ فقیہ، تِہُنٛد مقام چھُ سٮ۪ٹھاہ اعلیٰ، تِمو کوٚر اجتہاد۔ مگر اَسہِ چھُ ییٚتہِ حنفی مذہب۔ صوفی مشرب گوٚو یِہوٚے، کر سا ہُمِس تہِ لول، ییٚمِس تہِ لول، کر ییٚمِس سۭتۍ تہِ محبت، کر ہُمِس سۭتۍ تہِ محبت، کر ییٚمِس تہِ قدر، کر ہُمِس تہِ قدر۔ یہِ گوٚو صوفی۔ صوٗفۍ چھُنہٕ ستاوان کٲنٛسے۔ سُہ چھُ وَتہِ منٛزٕے ہوٗن آسہِ شۄنٛگِتھ، سُہ چھُ وَتھ بدلاوان، مگر ہوٗنِس تُلہِ نہٕ تھوٚد کینٛہہ۔ اہلِ حدیثس کتہِ ستایہِ؟ دیوبندی بٲیِس کتہِ ستایہِ؟ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ امن تھٲیِو، وٕنکیٚس چھِ امنٕچ ضروٗرت، آشتی ہٕنٛز، قدرِ ہٕنٛز، ادبٕچ، احترامٕچ، عزتٕچ۔ وٕنکیٚس چھُ ییٚمِس مٲلِس سورُے گرِ، مگر دپان عزتا گوٚژھُم آسُن، سکوٗنا گوٚژھُم آسُن، امنا گوٚژھُم آسُن۔ تی ہا جوانا، سُہ کمہِ سۭتۍ گژھِ؟ محبت سۭتۍ۔ کمہِ سۭتۍ؟ ییٚلہِ أسۍ ڈسٹنس ختم کرو۔ أسۍ چھِنہ بٹن سۭتۍ سودا کران؟ کتھ کٔرِو۔ کٲشِرۍ کمن ژوٗنٛٹھۍ کٕنان؟ تِم بٹہٕ تُہُنٛد یِوان؟ ہتو دُنیاہو یِوان۔ کٲشِرٮ۪و گژھان تِمن ہیوٚن۔ تَمیُک مطلب گوٚو، یہِ کٲشُر بنیو کٲفِر۔ کٲفِرس پنُن کُفُر پانس، کٲشرس پنُن اسلام پانس۔ نہ ترٛوو ییٚمی ہُمِس نالس تھپھ، نہ ترٛوو تٔمی ییٚمِس۔ أسۍ کیٛازِ ژھٕنو پانہٕ ؤنۍ لڑٲے؟ أسۍ کیٛازِ گژھو کمزور؟ ہاں، بہٕ چھُس ونان تۄہہِ واضح، یا شیخ سید عبدالقادر شاہِ اللہ، مےٚ چھُ یہِ غذا، مےٚ چھُ یہِ سکوٗن، مےٚ چھُ آسان شاہِ اللہ برونٛٹھ برونٛٹھ، پانہٕ چھُس آسان بہٕ پتہٕ پتہٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تیٚلہِ چھُس بہٕ 3 بجہِ رٲژ تہِ۔